کہِ تعزیت چھِ تعزیت آسان، تعزیت چھَنہٕ آسان دورِ حاضرَس منٛز پنٛچاٹھ۔ آز کل کِس معاشرَس منٛز چھِ تعزیت بنیومُت ڈرامہ۔ یِم نہٕ کَتھ چھِ آسان گٔمژَے کینٛہہ، تِم کَتھ سارے چھِ گژھان خۄدایَس حوالہٕ تَتی۔ اور نتیٖجہٕ چھِ نیران، بجائے اس کے کہ اَتھ تعزیتَس منٛز چھِ آسان داد و بیداد أمِس فردٕ سٕنٛز بوزٕنۍ یا أمِس تھوڑا دِل بہلٲیی کَرٕنۍ، بجائے اس کے کہ اَتھ منٛز چھِ آز کل کِس معاشرَس منٛز لُکھ ترٛیٚیِم ژوٗرمہِ سٕنٛز کَتھ اور نامعلوم کم کم کَتھ تُلِتھ کوٚت کوٚت اَتھ تعزیت چہِ مجلِس واتناوان۔ تعزیت ٲس دُکھ بٔری مجلِس، اَتھ تِم بناوان ہنسی مذاق۔ یہاں تک کہ اَتہِ چھِ پَتہٕ تِتھۍ تِتھۍ یِم گژھان مجلِسن ہُنٛد انعقاد تہٕ مجلِس بنان یِم، پَتہٕ چھِنہٕ یہِ تعزیت آسان روٗدمُت کینٛہہ، پَتہٕ چھِ یہِ باسان یہِ ہسا چھِ سُہ مستی ہٕنٛز تِم مجلِس بنیمژٕ۔ راتَس تہِ بیٚہن دوس 10 اَتی، کیٛازِ؟ دوستَس گُزریو مول۔ دوستَس گُزریو مول، اَکھ کھٮ۪وان چھُس بَتہٕ، بیٚیہِ چھُس چٮ۪وان چاے، بیٚیہِ چھُس چٮ۪وان سِگریٹ ہَتھ أتھی کَمرَس منٛز۔ تصوُر چھُنہٕ کِہیٖنۍ، أسۍ کٕم وَر چھِ کَران یہِ۔ تعزیت چھِ تعزیت، تعزیتَس منٛز گژھِ کم سے کم، کم سے کم گوٚژھ ہر فردَس، مےٚ تہٕ تۄہہِ، یہِ ذہنَس منٛز یُن، یہِ مجلِس چھِ اَکہِ خاص نوعیتٕچ۔ یہِ چھَنہٕ عام نوعیتٕچ کینٛہہ، یہِ چھِ دُکھٕچ۔ یہِ چھِ تِمن جذباتن تہٕ تِمن احساساتن ہٕنٛز، یِم شریعت وٕنکیٚنس اَسہِ نِش یژھان چھِ، یِم أسۍ أمِس سۭتۍ گٔژھۍ شیئر کرٕنۍ۔